شبير الدموع سبيل المريض سنة أدى يا صاحي كي تستريح. ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله وصفيه وكليله وعمينه على وحيه ومبلغ الناس شرعا، ما ترك خيرًا إلا دل الأمة عليه ولا شر إلا حذرها منه، فصلوات الله وسلامه عليه وعلى آله وصحبه أجمعين. أما بعد، فإن خير الكلام كلام الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله سبحانه وتعالى في محكم التنزيل بعد أن أقول أعوذ بالله السميع العليم من الشيطان الرجيم: والذين يقولون ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا إنك أنت التواب الرحيم. الله عز وجل سبحانه وتعالى سكنيسن بيهد حمد سنة بيسن امبتن درود هز دول محمد رسول الله صلى الله عليه وسلم ان پتن پور امت مسلمہ کی طرف بیسن خصوصا یہ مجلس کی طرف تہند ذات اقدس پٹھن درود ہز بارش اللہ تعالیٰ کرو زار پار اللہ تعالیٰ کرن امن درود ہند سبب سن دنیا تو اخرت غم ختم اللہ تعالیٰ سن فضل احسان ست اس اللہ تعالیٰ ہن ایسی ایمانش نعمت عطا کر ام ایمان کی بدولت وچان یت جمعہ کس موقع پٹھن صرف محض مسلمان سن ایمان اس ایمان تمس گھر مز کڑان اور ام پتن اللہ تعالیٰ سن بندگی کن تم سندس گھرس اندر نوان کی مسلمان آسن یمن گنٹ کیسن آسن ز گنٹ کیسن آس اڑ گنٹ کی آسن صبح پٹھن تیاری کران جمعہس یعنی جمعہ بوزن خاطر یا جمعہس اندر پنن پان شامل کرنے خاطر یہ محض اخ سی چیز یو زن ایمان اکس انسان سندس دلس اندر سہ خیر اللہ تعالیٰ کرو زار پار اللہ تعالیٰ پوشنین اس ہمیشہ یہ خیر اور یہ بیک عدت وچان ونکن موسمی حالات یم زن یمن موسمی حالات اندر اس ہر طرف ونکن پریشانی حال اللہ تعالیٰ کرو زار پار اللہ تعالیٰ کر انسان ساری پریشانی ختم اللہ تعالیٰ کرن اس دنیا ہس اندر تہ خیر آتا اخرت اندر تہ خیر آتا بے کرو یہ دعا کہ اللہ تعالیٰ اس یہ موسم امی خیر کر اس عطا اے اللہ اس تہ ات اندر شر تم شر نش رچ بچ بچاو اس پتم اخ سلسلہ اس چلان سہ گو کہ اخ گھر یت گھرس اندر ز بچ بسان امن دون بچن درمیان یو زن تنازع آسان امک اسباب کم یم اسباب کن ساتن اکس انسان سندس یت درجس واتان پتہ طلاقس پہ واتان اور کن ساتن یہ خانہ وجوری پٹھن واتان تو خانہ برباد سپدان اللہ تعالیٰ کرو زار پار اللہ تعالیٰ کرن اس سارے امو نحوستو نشن بچین اس اللہ تعالیٰ یم زن یم اسباب واریہ اسباب یمن اندر اس پتم ژورم جمعہس اندر آخری کریا بیان سچ یہ کہ کن ساتن دون بچن درمیان شکوک تو شبہات تو بدگمانی جائے رٹان یم شکوک و شبہات تو بدگمانی یت جائے واتان کہ اخ چھ لگاوان بیکس پٹھن الزام بیاکھ چھ لگاوان بیکس پٹھن الزام ون یم شکوک و شبہاتن ہن دائرہ واریہ زیادہ وسیع مگر اخ یو زن ات اندر پہلو چھ نمایاں پہلو
کہ خاندار چلایا پنہ خاندار پہ تہمت بدکاری ہن اور اتھے کن شکوک و شبہات بدگمونین اندر خاندار پنس خاندار متعلق یہ ونان تو اس کرا ات اندر بیان قرآن کریم ضابط اس یہ کہ اخ انسان ہیکن محض گمانس پہ یا اگر یہ وچ پت ہیکن گواہ انت یہ ات بنیاد پہ ہیکن یہ انسان بیکس مسلمان خاتون پہ تہمت لائت اگر ام یہ جرم عظیم کور تیل امس انسانس اللہ تعالی سندس دربارس اندر اسلامی قانونس اندر حد قذف یت اندر امس یہ سزا پی رٹن یا ون اگر کھا انسان ات اندر کہ تمس کم علاج اس تشکوک و شبہات نشن کت کن ہیکہ اک انسان بچ اتوتان اس سبب شکوک و شبہات ہند مگر ام بروہ یو زن سبب واتان چھ بروہ یو زن حقیقت پہ مبنی آسان چھ حقیقت اندر کن ساتن آسان سبب سہ گو یم زبز امن اندر اخ آسان ات عہد و پیمانس یس میثاق گلیز میثاق آو ون اخ عہد و پیمان آو ون عہد نام آو ون اس لا الہ الا اللہ کس بنیاد پہ مسلمان نکاح کران کن ساتن اتھ عہد و پیمانس ٹھکرائت یہ مرد یا یہ خاتون یا یم دونوے یا یمو مزن اخ نکاح کرت بدکارین اندر مبتلا آسان یہ زن یہ سبب توے وچھو تھی دین رحمت چھ رحمت طلاق یہ تمام مسائل ہند حل یل کنس انسانس باسان چھ ون ہسا گئی زندگی یہ اجیرن امس ہندین ہند پاٹ ہاوان کہ چون طریق یہ خاندار گزرے یا خاندار ست آئی نا برابری ٹھی سڑرا پان اتی گلرا پان اتی یہ امس ہاو اسلام امس ہاوان دین اسلام سے گزرے خاندار یہ خاندارن ون تھا تمسی ست گنڈت تھی لاش اندر دموے نار دین اسلام یم ساتن مسائل اندر کن جائے کھانا مسلہ حل گسان ام پتن دین اسلام اخ اصل وقت تھم کہ اخ انسان گزار پن زندگی خوبصورت زندگی طلاق نیے ام پتن گزار پن زندگی یل برابری ہز کہن وقت آس یل زن ام بروہ یعنی تات بارس اندر تعلیمات اتھے کن خاتون یم ساتن یہ آس امس یین پنس خاندارس اندر تم نمایا عیب اتھی یمن نمایا عیبن کہن اصلاح آس تیل دین اسلام امس ہچنومت سہ آس نوان کھلا ات بارس اندر گئی رحمت دین اسلام کی انسان یم ساتن واتان مارنس پہ پن پان یت جائے یہ خودکشی کران یت جائے تباہ روزان زندگی پندہن ورین وہن ورین پینڈنگ مسل اتھے کن ژتجہن ورین اتھے کن روزان پن مسائل خاندر کرت تہ تت جائے تہ دین اسلام ہچنومت اخ انسان گھس خوبصورت زندگی گزار یمن اسبابن اندر یم زن وری اسباب بیان کر اللہ تعالیٰ کران مقدمس اندر کرو آیت مبارکہ بیان اس میں آیت تلاوت کر سورت الفرقانس اندر اللہ تعالیٰ کران بیان فرقان مراد گو یس زن الگ الگ کر مومنن کر الگ کیفرن کر الگ مومنن ہز خصلت چھ الگ کیفرن ہز خصلت چھ الگ پتہ چھ اتھ اندر اللہ تعالیٰ کران بیان مومن بندن ہز صفت کیا چھ تم کیا آسان اللہ تعالیٰ ہس منگان اللہ تعالیٰ کران بیان والذین یقولون مومنن ہز خصلت چھ یہی تم آسان ونان ربنا ای سانی رب کیاز مومن کیا چھ مومنس چھ معلوم کہ دنیا ہس اندر چھ تیلے خیر یل اللہ تعالیٰ خیر کر آتا دنیا ہس اندر چھ تیلے سکون یل اللہ تعالیٰ سکون کر آتا دنیا ہس اندر چھ تیلے مے اصلاح گرس اندر یل اللہ تعالیٰ مے ات اندر مہربان آس تو اسن اللہ تعالیٰ سارنی اسی مہربان دنیا ہس تو اخرتس اندر بیان کران والذین یقولون ربنا یم ونان چھ ای سانی رب ای سانی پروردگار مومنن ہن صفت ام پتن چھ آسان ونان ونان کیا چھ ای سانی رب سیت کران بیان حب لنا عطا کرتا اسہ وہاب چھ اللہ تعالیٰ عطا کرن وول چھ اللہ تعالیٰ یت جائے انسان رزق منگان چھ باقی چیز منگان چھ تت جائے چھ منگان ای سانی رب اس کرتا عطا من ازواجنا سانین جوڑن اندر یم سانی خاندار آسن تمن نشن مرد خواتین منگن اور یم زن مرد آسن تم آسن خواتین ہندس بارس اندر منگان یم زن سن خاندار یس زن سون بز چھ سون جوڑ چھ بیان کران اے رب تمن اندر کر اس عطا و ذریاتنا بی سن ذریت یعنی سانین اولادن تو اولادن ہندن اولادن نشن کر اس عطا اہندس بارس اندر کیا چھ منگان اس کیا کرک اہند نشن عطا اہ گو خود دعا انبیاء کرام چھ آسان منگان دعا اولاد کر رب عطا سج کر سی عطا گھر واجن کرن عطا سج کرن سی عطا مگر یل برو کن واتان چھ پتہ چھ ونان ربس اولاد عطا گژھت خاندارن میلت کتھے کن خاندار میلت پ
پتہ چھ دعا آسان منگان اللہ تعالی ہس منگان کیا چھ ربنا ہب لنا من ازواجنا و ذریاتنا قرۃ اعین اے رب اس کر چشمن ہز ٹھنڈک یہند ذریعہ نصیب اللہ تعالی کرن اس سارنی چشمن ہز ٹھنڈک نصیب گا پنن خاندارنی متعلق اے رب یہ بناون میانن چشمن ہز ٹھنڈک اور اتھے کنن اولادن ہندس بارس اندر اے رب یم اولاد بناوک مینس بارس اندر چشمن ہز ٹھنڈک تو اللہ تعالی بنائن سارنی والدین ہند خاطر اولاد چشمن ہز ٹھنڈک ام پتن اللہ تعالیٰ کرا بیان بیچ منگان وجعلنا للمتقین اماما اے سانی پروردگار یم سانی اولاد بی سانی گر واجنی اس بناو تو نمون تمام مومن مردن متقینن ہند خاطر سنس گرس اندر گس مثال ان دن کت بہترین گھر کت امن وول گھر کت سکون وول گھر کس بہترین خاندارن کت بہترین خاندار کت بہترین بچہ یہ اے رب اس کر تو نمون نصیب زندگی اندر وچان انبیاء کرامن ہے زندگی اندر وچو ابراہیم علیہ السلام مردن ہند خاطر زبردست نمون اتی وچو تہنز گھر واجن ہاجرہ یا سارا خواتین ہند خاطر بہترین نمون اتی وچو اسماعیل علیہ السلام تہندین اولادن اندر بہترین نمون وچان محمد رسول اللہ صلی اللہ علیہ وسلم تمام انسانیت خاطر بہترین نمون خاص کر مردن ہند خاطر بہترین نمون ام پتن تہندین ازواج متحراتن اندر یم تم سارے مسلمان خواتین ہند خاطر نمون اور اتھے کن تہندین اولادن اندر تم مسلمان ہند خاطر نمون یہ سو دعا اس مسلمانس ہمیشہ منگن پزی گا مسلمانس چھ فکر کرن یت یوت رب مے سوز گھر واجن مے سوز اولاد نہ ام پتن رب یم تہ سوزت میانن چشمن ہند ٹھنڈک بناوک میانہ دلک سکونک باعث بناوک اور متقینن تہ نیکو کارن ہند پیشوا تہ امام بناوک تو اللہ تعالی بنائن اس سارنی ہندس بارس اندر یہ زن یہ چیز کہ اک انسان پنن اولادن ہندس بارس اندر دعا گو رب سندس دربارس اندر امیک بنیادی مقصد یہ سمجھ یہ ویٹ کت یہ ات اندر رب سون گھر گوس نہ تباہ تو برباد گسن رب سون گھر گوس چون فرما بردار آسن مین خاندارن تہ گھ آن چین فرما بردار میون خان بچہ تہ گھ آن چین فرما بردار بت گھ آن چون فرما بردار بیہ گھ تم ام پتن آن مین فرما بردار تاکہ گھرس اندر یس زن سکون تو خیر تو آفیت آ سفیت آفیت تو سکون روزی گھرس اندر برقرار یہ زن یہ دعا اک انسان اللہ تعالیٰ سن دربار اندر منگان رب سنس گھرس کر یاری سانین بچن کر یاری ونکن اگر تھی وچھو مسلمان واریہ زیادہ غافل ات بارس اندر آ گیا تربیت کس بارس اندر کن ساتن تربیت کرن تربیت کر ہن کن ساتن مول پنن بچن سدھرت اتھے کن تربیت کر ہن کن ساتن کھان انسان پنن اولادن سدھرت یا پنہ خاندارن سدھرت یہ انبیاء کرامن اندر یہ واقعہ اس مشہور تو معروف نبی چھ لوط علیہ السلام ہود علیہ السلام مگر گھر واجن کافرہ اتھے کن نبی چھ نوح علیہ الصلوۃ والسلام یمس باسی آو نہ مے ہسا بچاون ونکن پہاڑ سہ اس کافر مگر اللہ تعالیٰ سندس دربارس اندر اس نبی یس نہ امس پنس اولاد سز یعنی تربیتس اندر اللہ تعالیٰ سند اتس اندر چھ سوری توے یم ساتن انسانس یہ حقیقت سمجھ یی تمس باسان محتاج چھس بہ تربیت کرنے کس بارس اندر تہ رب سندس دربارس اندر توے چھس ربس زار پار آسان کران یتی چھ توحیدچ اک شگ اک انسان آس ام ساتن تہ پنس رب زار پار کران ونی زن یم اس اسباب بیان کرے تمن اندر یزن اخری ونیا مے کہ امن اندر چھ شکوک و شبہات شکوک و شبہات و ہور چھ پتہ خاندر کرت تہ بدکاری یہ واریہن یعنی ونکن گرن اندر گرن ہز کہانی واریہن کیسن ہز کہانی چھ یہی ونکن کس بارس اندر تو حدیث یل اس وچھو نکاح کیا اوس نکاح کیا اوس پتہ کتھ کن روزن گھر کامیاب نکاح اوس کیا رسول اللہ صلی اللہ علیہ وسلم فرمایا حدیث مبارکس اندر نکھک واریہ مقاصد یمن مقصدن اندر اک بنیادی مقصد اوس اک انسان کر پنہ شرم رش پنن چشمن رش اک انسان بچ بدکاری نشن اس یہ بدکاری ام بدکاری ہن واریہ وات ون بچ انسان بدکاری نشن تمہ اک وات اللہ تعالیٰ دسمت ساری کھت ویٹ انسان کر نکاح توے بیان کور نبی رحمت صلی اللہ علیہ وسلم یا معشر الشباب من استطاع منکم الباعۃ اے جوان ہز جماعت اس تہ اندر طاقت تھوان نکاح کرنک فلیتزوج کر نکاح ات کیا مقصد اس پت کن اگو اس ونان نکاح حض کرو پنن اولادن ات بنیادی اچھی یہ مقصد یہ برہ کن کہ ونان کہ ون چھ گھرس اندر کام کرن وول کہین ون انون کھادمہ گھرس اندر زن انون نوکر اچھی یہ مقصد
دُنیٲیی لوہ لنگُر یُس زَن چھُ اَسہِ. اَسہِ چھَنہٕ ایٖمٲنی طور یعنی ایٖمٲنی غیرتُک مقصد أسۍ کیازِ کَرو نِکاح. اَمہِ پَتہٕ چھِ اللہ تعالیٰ سُنٛد پیغمبر کَران بیان صلی اللہ علیہ وسلم مقصد کیٛاہ چھُ، کٔرِو سا نِکاح تاکہِ اَمہِ پَتہٕ کوٚر بیان فَإِنَّهُ أَغَضٌّ لِلْبَصَرِ وَأَحْسَنُ لِلْفَرْجِ، اَکھ کَرِ چانٮ۪ن چشمَن رٲچھ، دوٚیِم کَرِ چٲنِس شرمگاہَس رٲچھ، وَأَحْسَنُ لِلْفَرْجِ چٲنۍ شرمگاہ روزِ محفوٗظ، بدکٲری نِش بَچَکھ. گوٚو علاج دیُت رسول اللہ صلی اللہ علیہ وسلم بدکٲریو نِش بَچنُک نِکاح. یِتھَے کٔنۍ کوٚرُکھ بیان وٕنہِ اگر نہٕ کٲنٛسہِ اِنسانَس طاقت چھِ کِہیٖنۍ فہ علیہ سوم، تٔمِس پٮ۪ٹھ چھِ سُہ تھٲیِن روزٕ، فہ اِنَّہُ وِجَاعٌ، کیٛازِکہِ سُہ چھِ أکِس اِنسانَس ڈال، پَردٕ اَکھ یُس أکِس اِنسانَس بدکٲریو نِش بَچایہِ. یَتھ جایہِ أمِس وَننہٕ آو گۄڈٕ کٔرِن نِکاح، اَمے سۭتۍ بَچہِ بدکٲری نِش، پَتہٕ آس وَننہٕ تیٚلہِ تھٲیِن روزٕ اگر نہٕ طاقت آسٮ۪س. گوٚو یِمو روزو تہِ کوٚر مُقدم رسول اللہ صلی اللہ علیہ وسلمو نِکاح. یہِ نِکاح ییٚمہِ ساتَن یہِ ذٔریعہٕ اوس أکِس اِنسان سٕنٛز عزتُک تہٕ عِفتُک بَچنُک، أکِس اِنسان سٕنٛز عزت روزِ ہے محفوٗظ، عِفت روزِ ہے محفوٗظ اور نسل روزن محفوٗظ. اَمے موٗجوٗب چھِ دیٖنہِ اِسلامَن زَبردست شرعی قواعد قواعدَن تحت زَبردست سزا تھوٚومُت بدکٲری پٮ۪ٹھ، کیٛازِکہِ ییٚمہِ ساتَن بدکٲری یی، اَمہِ بدکٲری سۭتۍ کُم اللہ تعالیٰ سٕنٛدۍ عذاب یِوان چھِ، تہٕ سماجَس اَندَر تہِ اِنسٲنی نسلَس اَندَر کُم تبٲہی تہٕ بربٲدی یِوان چھِ، یِمَن ہُنٛد انداز چھُ عقل مَندٕے اِنسان ہٮ۪کان کٔرِتھ. اور یِم فساد چھِ وٕنکٮ۪ن کِس دُنیاہَس اَندَر واریاہ زیادٕ. اللہ تعالیٰ ہَس کَرو زارفار، اے رۄبا یِم یِمَن بدکٲرٮ۪ن اَندَر مُبتلا علیٰ منٛگان چھِ تِمَن سارنٕے کَر ہِدایت رۄبا، اَسہِ سارنٕے کَر عُمر بَر رٲچھ. یُس زَن یہِ چیٖز چھِ نِکہِکٮ۪ن مقاصدَن اَندَر اوس کہِ اَکھ اِنسان کَرِ ہے پنٛنہِ شرمگاہَس رٲچھ، مگر ییٚمہِ ساتہٕ اَکھ اِنسان اَمہِ فِکرِ نِش بے خبر چھُ، ییٚلہِ اَکھ اِنسان اَمہِ نِش یعنی الگ چھُ درٛامُت، أمِس چھِنہٕ یادٕے یہِ میون مےٚ کیٛازِ کوٚر نِکاح، مےٚ اوٚن یِہوے چیٖز کہِ أسۍ کیٛازِ چھِ نِکاح کَران، اَسہِ چھِ واریاہ مقصد پٔتۍ کِنۍ، دُنیٲیی مقاصِد، دیٖنی مقاصِد، تِم چھِ اَسہِ واریاہ پَتھ پٔتۍ کِنۍ. مےٚ چھِ معلوٗم پٔتمِس یعنی زٕ ترٛےٚ یعنی ہفتہٕ گٔے تَتھ اَندَر ووٚن شخصَن أکۍ دوٚپُن بہٕ حظ کَرٕ ہا نِکاح، یعنی اَچانک بہٕ حظ کَرٕ ہا نِکاح، بہتریٖن لٔڑکہٕ، بہٕ حظ کَرٕ ہا نِکاح، میٛانٮ۪ن گَرِکٮ۪ن ؤنۍ تو. اَمہِ پَتہٕ کوٚر مےٚ باقٕیَن، تُہۍ ؤنِو أہٕنٛدٮ۪ن گَرِکٮ۪ن، تِمو تہِ ووٚن. اَمہِ پَتہٕ چھِ یہِ لٔڑکہٕ بَنیومُت مَزاق پنٛنٮ۪ن گَرِکٮ۪ن اَندَر، گَرِکٮ۪ن اَندَر مَزاق بَنیومُت، گَرِکۍ چھِ وَنان یہِ چھِ دَپان بہٕ کَرٕ ہا نِکاح، یہِ چھِ مَزاق بَنیومُت. یِہوے چھِ ساروی کھۄتہٕ بوٚڑ بارٕ المیہ أمِس مٲلِس خٲطرٕ تہِ، أمِس ماجہِ خٲطرٕ تہِ، یِمَن زِٹھٮ۪ن ہِنٛدِ خٲطرٕ تہِ، یِمہٕ کٲنٛسہِ ہِنٛدِس نِکاحَس مَزاق بَناوان. ییٚلے پانَے وَنہِ لٔڑکہٕ، ایٖماندار لٔڑکہٕ، نٮ۪ماز پَرَن وول لٔڑکہٕ، توحیٖد و سنت وول لٔڑکہٕ، دیٖن پَرَن وول لٔڑکہٕ دَپہِ بہٕ کَرٕ ہا نِکاح، وٕنہِ گٔے میٛٲنۍ وٲنٛس 30 ؤری تانۍ، وٕنہِ کَرٕ ہا بہٕ نِکاح، مےٚ چھِ باسان خبر بہٕ ما پیٚمہٕ کُنہِ خطرَس اَندَر. وٕنہِ تہِ ییٚمہِ ساتَن مول دَپہِ نہ وٕنہِ چھِنہٕ نِکاح کَرُن کِہیٖنۍ، اَمیُک فساد اَکھ چھِ یہِ تہِ. اَمہِ پَتہٕ چھِ أمِس گٔمژٕ رِلیشَنٕز، اَمہِ پَتہٕ چھِ أمِس گٔمٕتۍ تعلُقات قٲیِم، پَتہٕ چھِ یِوان مول دَپان چھِ وۄنۍ حظ کَرٕ ہا بہٕ أمِس نِکاح، نہ چھُ یہِ ترٛاوان ہُہ تعلُق، نہ چھُ یہِ پھٕٹراوان نِکاح، اَمہِ پَتہٕ چھِ دۄن گَرَن بٔلکہِ ترٛٮ۪ن گَرَن بربٲدی تہٕ تبٲہی آسان. یہِ چھَکھ وَجہ کَتھ بارَس اَندَر. وۄنۍ ییٚمہِ ساتہٕ أکِس اِنسانَس گوٚو مقصد چھُ یِہوے، نِکہُک مقصد اوس اَکھ اِنسان کَرِ پنٛنہِ شرمگاہَس رٲچھ. ییٚلہِ أسۍ نِکاح کَران چھِ، ییٚلہِ اَسہِ نِش نِکاح چھُ، اَمہِ نِکسو نِکہُک واریاہ مقاصدَن اَندَر چھُ اَکھ بُنیٲدی مقصد، اللہ تعالیٰ ہن یۄس اَسہِ اَندَر شہوٲنی خوایشات تھایہِ، یِم شہوٲنی خوایشات کَرِ اَکھ اِنسان جٲیِز مقصدَس اَندَر پوٗرٕ. تَوَے فرمو رسول اللہ صلی اللہ علیہ وسلمو، ییٚلہِ صحابو بیان کوٚر دوٚپُکھ ہے أمیٖر لوٗکھ حظ گٔے برونٛہہ اے رسول صلی اللہ علیہ وسلم، مال چھُ تِمَن، أسۍ حظ نِماز پَران تِم تہِ نِماز پَران، أسۍ حظ روزٕ تھاوان تِم تہِ روزٕ تھاوان، أسۍ تِم مگر صدقہٕ کَران، اَسہِ نہ حظ مال کِہیٖنۍ، تِم گٔے اَسہِ برونٛہہ. بیان کوٚرنَکھ نبی رحمت صلی اللہ علیہ وسلمو، لِکُلہِ تقبیٖرَتِن صدقہ، ییٚلہِ اللہ اکبر پٔرِو چھُ صدقہٕ تُہٕنٛدِس بارَس اَندَر، تحمیٖدَتِن صدقہ، الحمدُاللہ پٔرِو چھُ صدقہٕ تُہٕنٛدِس بارَس اَندَر. یِتھَے کٔنۍ ٲخرَس تانۍ کوٚرُکھ بیان اَمر بِالمعروٗف نہی عن المُنکر صدقہٕ، پَتہٕ کوٚرُکھ بیان وفی بُزعی احدکم صدقہ، اگر تۄہہِ منٛز کانٛہہ پنٛنِس گَرٕ بٲژَس سۭتۍ پَنٕنۍ خٲہِش پوٗرٕ کَرِ، یہِ چھُ صدقہٕ تٔمۍ سٕنٛدِس بارَس اَندَر. صحابہِ کِرامو کوٚر بیان اے رسول صلی اللہ علیہ وسلم، کیٛاہ اَسہِ اَندَر یی پَنُن خٲہِش پوٗرٕ کَرنہِ پنٛنِس گَرٕ بٲژَس اَندَر، خٲہِش کَرِ پَنٕنۍ پوٗرٕ، یہِ تہِ چھےٚ عبادت، یہِ تہِ چھےٚ صدقہٕ. بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم، اگر یِہوٚے عمل أمۍ کٲنٛسہِ وَپرَس سۭتۍ کَرے تیٚلہِ کیٛاہ اوس حرام، تَمے موٗجوٗب ییٚمہِ ساتَن أمۍ یہِ پنٛنِس گَرٕ بٲژَس سۭتۍ پوٗرٕ کٔر، یہِ چھُ حلال اور یِہوٚے چھِ عبادت. گوٚو عبادت دیُت رسول اللہ صلی اللہ علیہ وسلم، یَتھ جایہِ مال دیُن
صدقہ کرن، تکبیر پڑھن، دعوت دین، یہ چیز آو بیان کرنے، عبادت اس جائے آو بیان کرنے، نکاح کرن پتہ نکاحس اندر پنس گرب سز خواہشات پانس تمس نش پور کرنے یہ چاہے عبادت قرار دن، ات ہیک انسان یعنی انکار کرت کی فطرت. اور امی موجوب حدیث مبارکن اندر مثلا زینب بنت جحش رضی اللہ عنہ سنس گرس اندر آئی اخ خاتون، اس خاتون آئی امہ پتہ درائے یم سات یہ درائے رسول اللہ صلی اللہ علیہ وسلم کر یعنی نزدیکی اختیار پنہ گھر واجن نش، امہ پتہ درائے رسول اللہ صلی اللہ علیہ وسلم صحابن دک تعلیم بیان کرک صحابہ کرامن صحیح روایت اندر ابو داود اور ترمذی اندر، ان المرأت تقبل علی صورة شیطان، تشو معلوم کہ زنی خاتون یوان چھ یہ خاتون چھ کن ساتن شیطان سندس روپ اندر تشویر اس رسول اللہ صلی اللہ علیہ وسلم، کن شیطان ایک انسان دلس اندر وسوس تراوان چھ گمراہ کران چھ اتھے کن کور بیان نبی رحمت صلی اللہ علیہ وسلم، یس یہ خاتون یوان چھ یہ خاتون چھ کن ساتن تیوت لباس لگت تمو طریق اختیار کرت برابر شیطان سندس صورت اندر، یل ون آو شیطان سن صورت پت کت دب انسان بہ بچ، کیا شیطان چھ گڈنتی ساری کھتن زیادہ تم سز فکر یہ بہ کرن یہ گمراہ، امہ بدر یہ فرما رسول اللہ صلی اللہ علیہ وسلم، امہ بدن فرمو نبی صلی اللہ علیہ وسلم فمن وجد من ذالک شیئا، یمس انسانس باسان آسو یت کنن سوچ واپر زین کنسی، امہ بدن باس امس امن اندر خواہشات گئی امس، امہ بدن فرمو نبی رحمت صلی اللہ علیہ وسلم فلیاتی اہلہ گسن جلدی پنس گھر بہس برونہ کن گسن پنس گھر بہس نش، امہ بدن کور بیان فإنہ یضمر ما فی نفسہ، کیاز کی یہ چیز سچ یم ام سندس دلس اندر احساسات اندر خواہشات امن ہند علاج یہ امس گھر بہس برونہ کن، یہ کیا جائے بیان کرنے گھر بہس برونہ کن، گو اگر انسانس نکاح کرت تہ خواہشات آئی امس آو علاج کرنا بیان گس پنس گھر بہس برونہ کن، دوم طرف وچو تھی روز کچھ عبادت زبردست کن حدیث اندر بیان آو کرنے کی یم اخ دو رب سندس دربارس اندر روز بیوٹ رب سند خطر بیوٹ روز اللہ تعالیٰ ام سند بت کران ناری جہنم نشن آزاد، کن ایکس روایت اندر آو ستن ورین برابر مسافت سجہن ورین برابر مسافت روزن ہن اجر چھ اللہ تعالیٰ زانان، مگر مسلمان خاتون امس آو یور تعلیم دن، اگر نفل روز آسن تھاون گڈز خاندارس پرسان، اگر خاندار اجازت دی روز تھاون تیل تھز روز، اگر نا تیل تھزن روز تل حس کیا امی بنیادی مقصد یہ خبر خاندارس ما پی دہل کن ساتن چین ضرورت سہ گھر تم سن ضرورت پور کر، گس انسان نکھک بنیادی مقصد نکاح برو تہ نکاح پت تہ سہ گو اخ انسان کر پنہ خواہشات جائز طریقس اندر پور، مگر ام سات یم جائز خواہشات ان پور کر کہین بعض لوک ام پتن ات نکھکس ات مقصد ختم کران سہ گو نکاح کرت تہ لڑکی یا یہ کور یا یہ شخص بدکرین اندر مبتلا، ایون کہ واریا شخص تم یمن اولاد تہ یمن اولادن تہ اولاد مے حال حالی مال یعنی پتمس ہفتس اندر اخ واقع یوت معلوم کہ شخص اخو یم زن زہرک شکار سپدیو، یعنی پتمن دون ہفتن اندر اخ شخص یعنی کور یہ فسٹ ایئرس پران بیاکھ لڑکہ ایم ایم اے کورمت، مگر دنوئی درائے کور تہ درائے لڑکہ تہ درائے سڑکہ پہ اکسی جائے کھو زہر دنوئی لڑکو دنوئی موت، اس وون ہے زہر کھوک جہنمس اندر ہمیشہ خطر اور حقیقت اہند خطر جہنم عذاب، مگر یم زن یم بڑ زٹ خبر امن ما ذمہ داری کا سہ ذمہ داری یاد پاون تہ انسانس یعنی دین ہیچناوان، یہ گو اخ بیاک واقعہ گو ون کرہا بہ دویم نکاح تاکہ بہ بچہ بدکاریو نشن، یل امس زبردست سختی آئے کرنا ام ہک نہ دویم نکاح کرت کہین یہ بدکارین اندر مبتلا تو ملوث، یہ وچو تھی ونکن واریا لوگ تم یم زن وران ان شاء اللہ کرو برو کن ات متعلق یعنی ات شبہس ات بڑس مرضس علاج سہ گو کہ ونکن اگر مرد آس یا خاتون آس یم استن بدکارین اندر مبتلا کرین کیا کرن، مگر دویم نکاح گھس نی ون زندگی اندر اگر ام یہ وون یہ ساری کھت بوڑ مجرم، ایون کہ یہ زبردست بوڑ مسئلہ یہ ہتک وچو تھی امام احمد ابن حنبل سن سلف کیا جی اس کامیاب تم اس نا مند شان دین رٹنے کس بارس اندر، امام احمد ابن حنبل کران بیان رحمت اللہ علیہ بیان کران کہ اگر میں باسیو اکس رز اندر زندگی ہندس تہ نیچو کران بیان دپان اگر میں باسیو اکس زندگی ہندس اکس رز اندر مے چھن گھر واجن کہین
بہٕ کَرٕ تَتھ رٲژ اَندَر تہِ پنٛنہِ زِندگی ہِنٛدِ خٲطرٕ اَکھ گَرواجِن نصیٖب پنٛنِس پنٛنہِ خٲطرٕ، نِکاح کَرٕ تَتھ گَرَس اَندَر تَمہِ ساتہٕ تہِ. یعنی واریاہَن دادٮ۪ن ہُنٛد علاج اوس یہِ، مگر یِم دٲدۍ کیٛازِ چھِ وُزران؟ أسۍ ہٮ۪کو نہٕ یِم رُکنٲیِتھ. یِتھ کٔنۍ أسۍ دَپان چھِ أچھ ٹوٗ حظ، أچھ ٹوٗنہٕ سۭتۍ چھِنہٕ مۄکلان دٲدۍ، أچھ ٹوٗنہٕ سۭتۍ چھِ یِم بَڑان دۄہ کھۄتہٕ بَڑان. بُنیٲدی چھِ سَبَب یُس زَن چھِ، تِمَن سَبَبَن چھِ اَمہِ پَتَن علاج کَرنٕچ ضوٚرَتھ اَسہِ. وۄنۍ چھُو أتھۍ اَندَر، وۄنۍ اگر اَکھ اِنسان پیوٚو بَدکٲرٮ۪ن اَندَر، اَمِکۍ چھِ اَسباب واریاہ، مگر کینٛہہ اِنسان چھِ یِمَن شیطانٕے گوٚمُت چھِ سوار، یُس زَن زیادٕ چھِ یِہوٚے شیطان گوٚمُت سوار، گوٚو شیطان سوار، اَمہِ پَتہٕ چھِ یہِ بَدکٲرٮ۪ن اَندَر مُبتلا. اور اَمہِ اعتبار تہِ چھِ واریاہ گَرٕ اللہ تعالیٰ بَچٲیِن تَباہ تہٕ بَرباد سَپدیمٕتۍ. اور رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان حدیث مُبارکَس اَندَر، ییٚلہِ تِمَن بیان کَران عبداللہ بن مسعود رضی اللہ عنہ، اے نبی صلی اللہ علیہ وسلم، ایو ذنب اعظم، مےٚ ؤنۍ تو ساروی کھۄتہٕ بوٚڑ بار تباہ کُن گۄناہ کُس چھُ، ساروی کھۄتہٕ بوٚڑ گۄناہ. بیان کوٚرُس ان تجعل للہ ندًا وهو خلقک، گۄڈنیُک چھُ ساروی کھۄتہٕ بوٚڑ یِہوے کہِ یُس ژےٚ اللہ تعالیٰ ہن پٲدٕ کوٚرنکھ تٔمۍ سٕے سۭتۍ ٹھہراوان شریٖک، یعنی شِرک کَرُن چھُ ساروی کبیٖرا گۄناہن ہُنٛد سردار. اَمہِ پَتہٕ کوٚرُن بیان ثُمَّ، اَمہِ پَتہٕ ؤنِو حظ بیٛاکھ بیان، کوٚرنَس نبی رحمت صلی اللہ علیہ ان تقتل ولدک، ژٕ مارہن پَنُن اولاد، مخافت ان یاکل معک، مگر ژےٚ ٲسی یِہوے خوف کہِ یہِ ما کھیٚیہِ صُبحس ژےٚ سۭتۍ رِزق. یہِ چھِ بیٛاکھ اَکھ یۄس زَن نسل کٔشی ہٕنٛز چھِ، کُفرٕچ مِلت یۄس زَن چھِ، مِلت چھِ کُفر یُس زَن چھِ، سٲرٕے یَتھ پٮ۪ٹھ وٕنکٮ۪ن لٔگِتھ مُسلمان کَپٲرۍ کَروکھ اقلیتٕکۍ شِکار، کَپٲرۍ بَناووکھ یِم کَمزور. اَمہِ منٛز ترٛیِم یُس زَن اَتھ بارَس اَندَر چھِ سُہ گوٚو بیان کوٚرُکھ ترٛیِم، ؤنِو حظ، فرموس ان تُزانی حلیٖلت جارِکا، ہمساے گٔری اَندَر ٲسی کانٛہہ خانٛدارٕنۍ، کٲنٛسہِ مَردٕ سٕنٛز خانٛدارٕنۍ، أمِس ہمساے سٕنٛز خانٛدارنہِ سۭتۍ تھاوَکھ ناجٲیِز تعلُقات بَدکٲری ہِنٛدۍ، یہِ چھِ ساروی کھۄتہٕ کبیٖرا گۄناہ. اَمہِ پَتہٕ بیان کوٚرمُت نبی رحمت صلی اللہ علیہ وسلم، أمِس مُشرِق سٕنٛدِس شِرکَس سۭتۍ، أمِس قٲتلہٕ سٕنٛدِس قتلَس سۭتۍ، أتھۍ سۭتۍ آو رَلاونہٕ یہِ تہِ یُس زَن یہِ وۄپَر زَنہِ سۭتۍ ہمسایہِ گٔری اَندَر خاص خاص کَر چھِ أتی گژھان یِم یا بیان کَرَن یِمَن کبیٖرا گۄنہَن اَندَر، کیٛازِ یہِ عموٗمَن چھِ یہِ گژھان، یِم وجوٗہات چھِ گژھان اَمہِ موٗجوٗب آو بیان کَرنہٕ کبیٖرا گۄنہَس اَندَر چھِ یِم مُبتلا، اللہ تعالیٰ بَچٲیِن اَسہِ اَمہِ تَمام مُصیٖبتو نِش. اور یِتھَے کٔنۍ آو بیان کَرنہٕ مومِنَن ہِنٛدۍ صِفاتَن اَندَر قُرآنہِ کٔریٖم کَران بیان، وَلا یَزنون، یِم مومِن گٔے تِم یِم نہٕ زِنَح کَران چھِ کِہیٖنۍ، وَمَن یَفْعَلْ ذَلِكَ یَلْقَ أَثَامًا، یُس کھٮ۪ن خاندَر کٔرِتھ تہِ خاص کَر یا اَمہِ برونٛہہ تہِ، یُس تہِ زِنَح کَران چھِ، زِنَح گوٚو یِہوٚے، یہِ چھِ أمِس چھِ خاندَر کٔرِتھ، وۄنۍ چھِ یہِ وۄپَر زَنٮ۪ن سۭتۍ توتہِ فونَس پٮ۪ٹھ کَتھٕ آسان کَران، وۄنۍ چھِ یہِ وۄپَر زَنٮ۪ن سۭتۍ توتہِ آسان کَتھٕ کَران، یا یہِ کوٗر چھِ آسان وۄپَر مَردَن سۭتۍ کَتھٕ آسان کَران تہٕ اَتھ بَدکٲری اَندَر مُبتلا آسان، اللہ تعالیٰ دَگ تُلوُن عذاب أہٕنٛدِس بارَس اَندَر بوزناوان، یُس یہِ کَرِ وَمَن یَفْعَلْ ذَلِكَ یَلْقَ أَثَامًا، یُس یہِ کَرِ تٔمۍ اوٚن پنٛنہِ خٲطرٕ بوٚڑ بار وَبال پنٛنہِ زِندگی پٮ۪ٹھ، اللہ تعالیٰ بَچٲیِن اَسہِ اَمہِ نِش. وَلا یَز، اَمہِ پَتہٕ کَران بیان، یُضاعف لَهُ الْعَذَابُ یَوْمَ الْقِیَامَةِ، اَکُے عذاب دِیَس نہٕ اللہ تعالیٰ، دُگنہٕ عذاب دِیَس اللہ تعالیٰ قیامتُک دۄہ، ییٚمہِ عذاب منٛز نیران اَسہِ کِہیٖنۍ. ترٛیٚیِم کوٚرُن بیان، وَیَخْلُدُ فِیہِ مُحَانَا، ذِلَّت تہٕ رُسوٲیی سان روزِ ہمیشہٕ اَتھ عذابَس اَندَر، اللہ تعالیٰ بَچٲیِن. مگر اگر وۄنۍ کانٛہہ اِنسان چھِ اَتھ اَندَر، رۄبہِ کایِنات کَران بیان، اِلّا مَن تَابَ وَآمَنَ وَعَمِلَ صَالِحًا، مگر خاص ییٚمِس گوٚو احساس، اَمہِ پَتہٕ کٔرٕن عملِ صالح، اَمہِ پَتہٕ کوٚرُن توبہٕ رۄبہٕ سٕنٛدِس دربارَس اَندَر، آو واپَس، اللہ تعالیٰ بَدلایہِ اَسہِ یِم تَمام بُرٲیی نیکٮ۪ن اَندَر، گٔے أمِس اِنسانَس آسہِ ٲخرَت تہِ بُرباد. یِتھ کٔنۍ بیان کوٚر حدیٖث مُبارکَس اَندَر نبی رحمت صلی اللہ علیہ وسلمو، ییٚلہِ مےٚ وٕچھناونہٕ آو صُبحٕ کِس موقعَس پٮ۪ٹھ کوٚرُکھ خواب بیان، مےٚ آیہِ زٕ شخص یِمو مےٚ جہنم ہوو، اَمہِ پَتہٕ کوٚرُکھ بیان، مےٚ وٕچھ اَکھ وادی، یَتھ وادی اَندَر مےٚ وٕچھ زَبردست کرٛیکہٕ آسہٕ یِوان لاینہٕ، زَبردست ٲسۍ کرٛیکہٕ لایان، اور اَمہِ پَتہٕ وٕچھ مےٚ اَتہِ ٲسۍ مَرٕد تہٕ خواتیٖن یِم زَن اُریان ٲسۍ عذابَس اَندَر، دۄنوَے قٕسمٕکۍ جِنٕس ٲسۍ أکسٕے جایہِ وۄنۍ عذابَس اَندَر. بیان کوٚر نبی صلی اللہ علیہ وسلم، مےٚ ؤنۍتو یِم کُم، یِمَن یوٗتاہ سخت تٔریٖن عذاب، بیان کوٚرُکھ یِم گٔے تِم یَتھ اُمَتَس اَندَر یِم بَدکٲری کَران ٲسۍ، تِم مَرٕد تہٕ تِم خواتیٖن، اللہ تعالیٰ بَچٲیِن اَمہِ نِش. گوٚو ٲخرَت گٔیے أمِس تَباہ تہٕ بَرباد ٲسۍتٕے، مگر اَمہِ علاوٕ دُنیاہَس اَندَر یِم زَن أکِس اِنسانَس نۄقصان چھِ، تَوَے وٕچھو حدیٖث مُبارک کیٛاہ فرمو نبی رحمت صلی اللہ علیہ وسلم، خواتیٖنَن ہِنٛدِس بارَس اَندَر، کورٮ۪ن ہِنٛدِس بارَس اَندَر، خانٛدارنہِ ہِنٛدِس بارَس اَندَر، أمِس آیہِ تعلیٖم کَرنہٕ، جنت کَر میلی ژےٚ، ییٚمہِ جنت کہِ دروازٕ ویٚژکھ تٔمۍ گژھ دٲخِل، مگر کیٛاہ چھُ کَرُن؟ بیان کوٚر نبی صلی اللہ علیہ وسلم، اِزا صلت المرأة خمسہا، ییٚلہِ پانٛژھ وقت نِماز پَرِ، وصامت شہرہا، بیٚیہِ تھایہِ ماہِ رمضان چھُ روزٕ، و احسنت فرجہا، بیٚیہِ کَرِ پنٛنہِ شرمگاہَس رٲچھ،
نکاح کرت ام پتہ آو بیس ست بیان و اطاعت زوجہا بی کر پنس خاندار سن اطاعت یل تھی ات اندر وچھو اکن چھ نماز گزار دویم صفت آز بیان کرن دویم آز بیان کرن روز ساون واجن ہم گئی رب سن حق مگر تریم آز بیان کرن و احسنت فرجہا پن شرم گاس اس رچ کرن و اطاعت زوجہا پنس خاندار سن آس ام پتہ اطاعت کرن گئی یت جائے امس ون آو یہ کر یم چیز اللہ تعالیٰ سن حق تم پتہ آس ون پن شرم گاس رچ کرن پنہ شرم گاس رچ کرن ام پتہ کر خاندار سن اطاعت گوڑ آس ون شرم گاس رچ کرن کیاز کہ مسلمان ہیک نہیں گوار کرت ام سن خاندار آس یہ آس بدکری اندر مبتلا تو وچھو دین اسلام اک اصول ہچنوت ونان لعان مسلہ لعان کیا کن صحابی اخو ہلال بن امیہ رضی اللہ عنہ بیان کرن اے نبی صلی اللہ علیہ وسلم کہ مرد حض وچ پنہ خاتون سیت کنس مردس پنہ خاندار سیت وچ بدل کنس مردس یہ کیا کر بیان کرنس یا ان گواہ نت وسی کوڑ نت وسن کوڑ ات بارس اندر تم کور بیان اے نبی صلی اللہ علیہ وسلم کت کن حض گھس مرد یہ آس پنہ خاندار وچان کی اسلام قانون انسان ہیک نیت ہے ہوچ واپر مرد یہ خاتون بدکار خاتون اسلام قانون انسان اگر ات گناس اندر رٹن آو پت ان ام ثور گواہ کہین ام پتہ یہ ات سلسس اندر گرفتار کرنے امس ان کوڑ لائن اگر سہ بدکاری اندر وچمس تس تریو ثورم گواہ آو نی کہین امس ان کوڑ توت لائن اسلام زبردست قانون کیا عزت ان حض رچ اسلام آمت عزت رچ کرنے خطر ام پتہ یم سات ہلال بن امیہ یاد ون ون وچ پن خاندار یل پن خاندار ہند مسلہ کور بیان نبی سن فرموس یا ان گواہ نت کوڑ رٹن ام کور بیان اے نبی صلی اللہ علیہ وسلم یم سہ پہ حقیقی طور پیغمبر بن سوز بکس بکس صحابیس چھن چھ واقعہ بحث کر انتظار رب کر میس بارس اندر کھانا فیصلہ نازل صورت النور ثورم پنجم آیت مبارکہ کر اللہ تعالیٰ صورت اللعان کس حکمس اندر نازل اگر کھانا مرد وچ پنہ خاندار بدکاری اندر یا خاندار وچ پنس مردس بدکاری اندر اگر امن یہ اصلاح باسو ام پتہ اللہ تعالیٰ ہچنان ون کیا یم اسلامی قانونس اندر یو زن شرعی کوٹ آس یا اسلامس اندر یو زن یم فیصلہ کر ول آسن یم مرد دی پانچ لٹن گواہی ات لعان ونا مراد گہ لعنت سبب یعنی مرد ون ثور لٹن گوڈنتھ اللہ تعالیٰ سن دربارس اندر کہ بس ونان مین خاندار بدکار ثور لٹن اللہ تعالیٰ سن قسم ہائت مگر منز باغ گھن امس کھوسن ول اے کھوت سا صحابہ ام سات وچان اس نا کنس خاتون ونان تم اس ہے گوڈ کھوت سا نا پتہ ام پتہ کیا گھن ول کھوسن یہ اپز ونک ام پتہ یم سات ثور لٹن ون پتہ ون پانچمہ لٹن اگر مین خاندار غلط تیل رب سن لعنت مے پٹھن اتھے کن ون خاتون تور ثور لٹن میون خاندار یعنی بس ام نشن بری پتہ ون اگر میون خاندار پز یور مے پٹھن اللہ تعالیٰ سن غضب تو قہر ام پتہ ان امن ہند خطر ہمیشہ خطر جدائی کرنا اسلام ہچنو یہ قانون یل خاندار وچ خاندار اندر بدکاری ام پتہ کت کن کس مومن روز پتہ یو زن پنہ خاندار ست روز توت یس خاندار وچ پنس خاندارس اندر بدکری پتہ کت کن روز یہ ام خات تمہیں موجود وچھو تھی اسلام یو زن نکاح نی طلاق مسلہ یو زن اسلامس اندر یو زن واریا زبردست ولٹا آئی اچھالن آو ات اندر پنہ غلطی تس کی اور دویم یو زن خلو قانون اسلام دیت یا ات کن لعان قانون دیت واقعی رحمت قانون حدیث مبارکس اندر یو زن صحیح البخاری اندر یعنی منز باغ حدیث مو تو یہ منز باغ نصفس پہ بیان کر نبی صلی اللہ علیہ وسلم اخ واقعہ اخ صحابی کر بیان مے سا وچ جنگلس اندر بہ تیر رچان مے وچ تت اخ یعنی پنزین اخ بیس امس پن خاندار ست جانورن اندر ام پتہ کر بیان مے وچ یم دنوی یم زن یم اس یم بز یم دنوی چھ پنزین چھ پن اخ تھاو ہمس تل اور ام پتہ چھ یم شنگان مگر یتھے امس پنزس یعنی یو زن یم آسان چھ یہ زن نار آسان امس نندر پیوان بیان کر وتھان تو ثلان گسان کر پن خواہش بیکس جائیں پور ام پتہ کر صحابی بیان بخارش روایت ام پتہ یوان دپان یہ پنزین آئے واپس بیے تھوون امس تال پانس یعنی پن ات ام پتہ کر بیان دپان یم سات یہ پونز ہشار گو امس باسو یمس اندر بدکری ام لائے واریاہ کریکت ون بہت وچان دپان ام لائے واریاہ کریکہ یل ام واریاہ کریکہ لائے واریاہ پنز گئی اند اند جمع یمو ساروی روٹ یہ پنزین اور ام پتہ کرک یہ رجم کنہ کنہ کرک یہ جانور اندر چھ یہ جانور غیرت کہ مردس آس نا غیرت اسلام ہومت ات جائے یہ قانون اکس انسانس ون یہ زن عذاب چھ یعنی یہ زن نکاح چھ اللہ تعالیٰ بچین امچ رچ اس یہ کہ اخ انسان کرے نکاحس پٹھن وفا
یِتھے پھیرِ نہ مےٚ چھِ پٔزۍ پٲٹھۍ نِکاح وٕنہِ بَچہٕ بہٕ، یہِ ٲس مےٚ ذٔریعہٕ اَکھ بَچنُک، وۄنۍ اگرے اَمہِ پَتَن تہِ بَدکٲرٮ۪ن اَندَر مُبتلا چھِ اللہ تعالیٰ بَچٲیِن اللہ، أمِس اِنسانَس پٮ۪ٹھ چھِ دُنیاہَس اَندَر تہِ وعیٖدٕ ٲخرَس اَندَر تہِ وعیٖدٕ۔ بیان کوٚر نبی صلی اللہ علیہ وسلم ایمان نِشَن چھِ اَتھٕ چھَلان، بیان کوٚرُن لا یزنی زانی حین یزنی وہو مؤمنن، ییٚلہِ تہِ کانٛہہ اِنسان بدکارا بدکٲری کَران چھِ ایمان چھُس نہٕ روزان، ایمان نِشَن چھِ اَتھٕ چھَلان۔ اور یِتھے کٔنۍ کوٚر بیان نبی صلی اللہ علیہ وسلم حدیث مبارکَس اَندَر دُنیٲیی عذابَن ہٕنٛز، اِذا زہر الزنا والربا فی قریہ، ییٚلہِ کُنہِ قومَس اَندَر سوٗد تہٕ زِنا بدکٲری چھِ گژھان آوازِ، بیان کوٚر فقط احلوا بانفسهم عذاب اللہ، پنٛنِس پانَس پٮ۪ٹھ چھِ تِم حلال کَران رۄبہٕ سٕنٛدِ طرفہٕ قہر تہٕ عذاب، گوٚو عذاب چھِ اللہ تعالیٰ سُنٛد یِوان اَمے زِنا کہِ وجہ۔ اور یِتھے کٔنۍ کوٚرُکھ بیان حدیث مبارکَس اَندَر ولا فش الزنا فی قوم قط، ییٚلہِ تہِ کُنہِ قومَس اَندَر زِنا گژھان چھِ، بیان کوٚر الا کثر فیہم الموت، اللہ تعالیٰ چھِ اَتھ قومَس اَندَر اکثر زیادٕ موت اَنان، یعنی اَڈٕ پھوٚٹ چھِ یہِ قوم گژھان۔ اَڈٕ پھٔٹ کیٛازِ چھِ گژھان یہِ قوم، کیٛازِ چھِ قتل و غارتٕکۍ شِکار گژھان، کیٛازِ چھِ موت یِوان زیادٕ زیادٕ؟ کیٛازِکہِ بیان کوٚرُکھ ییٚلہِ کُنہِ قومَس اَندَر یہِ بدکٲری جاے رَٹان چھِ، وۄنۍ یَتھ گَرَس اَندَر یہِ یی تَتھ اَندَر ہیٚکہِ کُنہِ ساتَن یہِ ٲسِتھ، یَتھ بٔستی اَندَر یی تَتھ اَندَر ہیٚکہِ کُنہِ ساتَن ٲسِتھ یہِ۔ اور اللہ تعالیٰ چھِ اَڈٕ پھوٚٹٕے کَران یِمَن، کیٛازِ رۄبَس چھِنہٕ پَسنٛد کہِ دُنیاہَس اَندَر آسَن اَمہِ پَتَن تہِ بدکار۔ یِتھَے کٔنۍ کوٚرُکھ حدیث مُبارکَس اَندَر بیان، گوٚو مٲلی نۄقصان تہِ جٲنی نۄقصان تہِ، اَمہِ پَتہٕ کوٚرُکھ بیان ما مِن قومٍ یَظْہَرُ فِیہِمُ الزِّنَا اِلّا اُخِذُوا بِالسَّنَةِ، ییٚلہِ تہِ کُنہِ قومَس اَندَر بدکٲری گژھان چھِ، اللہ تعالیٰ چھِ یِمَن رِزقہٕ نِشَن محروٗم کٔرِتھ، یِمَن پٮ۪ٹھ قحط سٲلی اَنان، زَبردست بٲرِش کَرِ زٔمیٖن دی نہٕ کِہیٖنۍ، یہِ تہِ آیہِ قحط سٲلی بیان کَرنہٕ۔ قحط سٲلی مال چھُکھ اللہ تعالیٰ تباہ تہٕ برباد کَران۔ یِتھَے کٔنۍ آز سُہ تہِ بیان کَرنہٕ حدیث مُبارکَن اَندَر لا تزالُ اُمَّتی بِخَیْرِہا بِخَیْرٍ مَا لَمْ یَفْشُ فِیہِمْ وَلَدُ الزِّنَا، میٛٲنۍ اُمَّت روزِ ہمیشہٕ خٲرَس اَندَر مگر توٚتانۍ یوٚتانۍ نہٕ یِمَن اَندَر کانٛہہ حرام لٔڑکہٕ زیٚیہِ۔ اگر حرام بَچہِ کانٛہہ زیا زاو یِمَن اَندَر، یِمَن کوٚر بیان ییٚلہِ یہِ زیٚیہِ فَیُوشِکُ أَن یُعَمَّمَهُ اللّٰهُ عَلَیْهِمْ بِعِقَابٍ، اللہ اگر یِمو یہِ زاو تیٚلہِ کَرِ اللہ تعالیٰ یِمَن عام عذابَس اَندَر گِرِفتار، عام عذابَس اَندَر مُبتلا، اللہ تعالیٰ بَچٲیِن اَسہِ۔ گٔے أکِس اِنسانَس پَزِ یاد تھاوُن ییٚلہِ أمۍ نِکاح کوٚر، اَتھ نِکاحَس چھُ مقصد، یہِ چھُنہٕ یِتھَے کٔنۍ یعنی جانوَر زٕ أنۍ تھٲے ٹِکلِس گٔنڈِتھ وُبِس تھٲے گٔنڈِتھ، یہِ چھُنہٕ اِنسان ہُنٛد نِکاح یہِ کیٚنٛہہ، نِکاح چھُ مقصد، یہِ کَرِ پَنٕنہِ شرمہِ رٲچھ۔ مگر اَتہِ تہِ وٕچھِو تُہۍ بَجہِ بارٕ غلطی، اہن حظ مےٚ حظ چھِ فَلٲنۍ جایہِ نِکاح یِوان، کیٛازِ حظ مُلٲزِم چھُنا، آن ژور چھُنا زینان، اوزکہٕ چھُنا کَماوان، سُہ حظ بدکار، ہے کٕہٕنۍ پَرواے چھُنہٕ پَتہٕ سُدرِ۔ أسۍ چھِ زیُٹھ آسان گۄڈٕ وَنان، کِنہٕ پٔتمہِ لَٹہِ کوٚر مےٚ بیان حدیث مُبارکَس اَندَر، ییٚلہِ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمو، اگر تۄہہِ کُنہِ ساتَن دیٖندار سُنٛد رِشتہٕ اوٚو پَتہٕ ٹھُکرووُ، تیٚلہِ گژھِ دُنیاہَس اَندَر فساد، فسادُن عریٖز، زیوٗٹھ فساد پھٔہلہِ۔ یہِ چھُ دَپان ہے نہ سُہ چھُنہٕ حظ مُلٲزِم، پَتہٕ ٲسۍ تَن پَتہٕ کار، رِشتٕکۍ پیمان کیٛاہ روٗد مُسلمانَس؟ ییٚلہِ بیان کوٚر نبی صلی اللہ علیہ وسلمو رِشتُک پیمان اوس، کانٛہہ اِنسان چھُ کَران محض مومِنَن اَندَر تہِ، محض چھُ کَران یہِ کُنہِ ساتَن حُسنہٕ کِس بُنیادَس پٮ۪ٹھ نِکاح، ییٚلہِ یہِ حُسنہٕ کِس بُنیادَس پٮ۪ٹھ نِکاح چھُنہ، اَتھ چھِ خۄد غرضی وَنان أسۍ، ییٚلہِ نِکاح آیہِ کَرنہٕ خۄد غرضی ہِنٛدِس بُنیادَس پٮ۪ٹھ، تیٚلے گٔے یِم فساد۔ خۄد غرضی کیٛاہ حظ گٔے؟ ہے یہِ چھُنہٕ حظ کَماوان، وۄنۍ اگر تٔمِس صُبحس کَمٲے گٔے نہ کَم، یہِ کَمٲے ما چھِ روزَن واجٮ۪ن، کیٛازِکہِ وفی سَماعی کُم وفی سَماعی رِزقُ کُم، اللہ تعالیٰ کَران بیان تُہُنٛد رِزق چھُ آسمان اَندَر، اللہ تعالیٰ چھُ دِنہٕ وول یہِ اِنسانَس، اللہ تعالیٰ رِزق دِوان، کُنہِ ساتَن أمسٕے دولت منٛدَس اللہ تعالیٰ یعنی بیٚچھناوان۔ وۄنۍ ییٚمہِ نِکاح آسہِ اَتھ بُنیادَس پٮ۪ٹھ کوٚرمُت، ییٚلہِ دولت مۄکلے منٛزباگ، لالٕچ مۄکلے، رِشتہٕ مۄکلیو، ییٚمۍ محض حُسنہٕ کِس بُنیادَس پٮ۪ٹھ نِکاح آسہِ کوٚرمُت مُجرد أتھۍ پٮ۪ٹھ، یہِ شکل و صوٗرت چھُ دۄہ کھۄتہٕ دۄہ ختم گژھان واجِنۍ، ییٚلہِ یہِ ختم گٔے أمِس باسے نہ وۄپَر زٔنۍ چھِ یا وۄپَر مَرٕد چھِ زیادٕ خوٗبصوٗرت، یہِ چھُ تٔتھۍ کُن ژَلان۔ أمِس چھُ پٔتمہِ لَٹہِ اوسُس بہٕ اَکھ رِپوٹ اَکھ پَران، تِم ٲسۍ تٔمِس لیوٚکھمُت اخبارَس اَندَر خاتوٗن اَکھ، سُہ ٲس لیکھان یِہے کہِ بہٕ چھَس نہٕ لایِک کَران، سُہ ٲس اِنٛگلِش پٲٹھۍ اَکھ لیکھان، بہٕ چھَس نہٕ لایِک کَران تِم مَرٕد یِمَن زَن اوبیسٹی آسان چھِ، یعنی مطلب کیٛاہ گوٚو، یِم مَرٕد یِمَن یٔڈ نٮ۪بَر نیران چھِ، مےٚ چھِنہٕ یِم پَسنٛد کِہیٖنۍ۔ أمِس آو اَمہِ پَتَن سوال کَرنہٕ، دوٚپُن اَسہِ حظ چھِ چون خانٛدار، دوٚپُن سُہ چھِ تٔتھۍ پیٹٲرنَس پٮ۪ٹھ۔ وٕچھو ییٚلہِ محض یہِ حُسنہٕ کِس بُنیادَس پٮ۪ٹھ نِکاح کَرنَے، یہِ حُسن چھُنہٕ روزَن وول، کٲنٛسہِ تہِ ہیٚکہِ کُنہِ ساتہٕ کیٚنٛہہ تہِ گٔژھِتھ۔ ییٚلہِ مالہٕ کِس بُنیادَس پٮ۪ٹھ مال درٛاو، نِکاح مۄکلیو، نوکری گٔے، نِکاح مۄکلیو، ییٚلہِ دیٖنہٕ کِس بُنیادَس پٮ۪ٹھ، اہن حظ غُربت آیَس وٕنکیٚنَس، أسۍ دِموس توتہِ ساتھ، اہن حظ أمیٖر چھِ توتہِ دِموس ساتھ، اَسہِ کیٛاہ رۄپیَن کَرُن، اَصٕل چھُ ایٖمان أمۍ سُنٛد،
سانہ کور کر رش یہ ایمان امس انسانس نش اخلاق امس انسانس نش یل ہم چیز آئے تمہیں موجود چھ نکاح تھو دون بچن تھو گنڈ کر جانورن دون ہند پہ نا یہ چیز عقل اللہ تعالیٰ دسمس کیا تہ اگر بہ سوال کر کس مجنونس یل نکاح کس پاگل انسانس کروا کس سی نکاح کیاز تمس عقل سہ کیا سوچ سہ کیا کر مگر یل یم آئے یعنی عقل مند تہ آئے بے عقل طریقس اندر واریاہن مالن غلطی یمو پنن کورن کور نکاح تمن جائن زن بدکار دپان یہ سدرن کت کن سدرن اور دم اندر بیاہ غلطی سہ گو یل اس رشتہ کرنے گسان غبت کرن حرام اسلامس اندر غبت مراد گو اگر اس کس عیب کرو بیان ہے ہائے یوت یہ یوت یہ یوت ژھوٹ ہائے باقی چیز باقی چیز یل اس یم چیز ونو یہ اسلامس اندر حرام مگر شین جائن اسلام دتمت یہ جائز کرا مکاس دن اندر تمن اندر اخ جائے یل نکاح آس کر اگر ہمسائس آو مے ون فلین کور متعلق اگر یہ بدکار یعنی اگر امس غلط طریق اگر نا امس زبر بہترین زبان ون امس ونس ہے امس یہ چیز مگر ام سات ونان اپز ام سات اپز ونان یوت اپز اس ون جائز تتت پوز ونان اس پز زیر اپز کتنے ونو ام سات پھٹراون رشتہ گا اخ مسلہ گا یہ اخ وجہ کن ساتن بستی اندر تم تیوان ہند تعلقات بڑھ یم غلط طریقس اندر پہ کھانا مے حض اس کور کر ات نکاح تل حس مے ویو مشور ہو دان بہ وان مے ہمسائے امس تصوری آسان خبر صبس ما گھس کور برباد یہ غلط مشور دین اسلام حرام کر توے آئے صحابیہ خاتون آئے دون مے حض سوزان زحابی پیغام امو دو صحابیو سوز مے پیغام فرموس نبی صلی اللہ علیہ وسلم رود اخ صحابی یہ تکر مزاج امس لور آ ات سکت رودی بیاہ یہ کماوان اڑ رستن کہین یہ ہکی صبح پلت مکر امن سی نکاح مشور دیت رسول اللہ صلی اللہ علیہ وسلم دون صحابین متعلق گو یہ چیز تیس انسانس تاون ذہنس اندر یہ اخ وجہ پہ بنان ون کن سات نکاح گو اصل دیت ساروی مشور نکاح تان اصل لڑکہ مگر ام پتن امس شیطان گسان سوار امس کور گسان ام پتن شیطان سوار کیاز کہ ات مفاصد آسان پن مقاصد آسان غلط مقاصد یل یم آئے پتہ ات نکاحس اندر یعنی ات بارس اندر گرفتار سپدان اللہ تعالیٰ کریو حرام اس انسانس اخ انسان کر مشرق خاتون سے نکاح یا بدکار خاتون سے نکاح سورۃ النور کس دمچ آیت مبارکس اندر سورۃ النور مراد گو گاش گاش یہ اگر یہ سورت نور سورت النور یہ سماجی زندگی اندر اختیار کرنا اتھے کن وپر یعنی اس بدکار مرد آس تمس سی خاتون نکاح کہین مومن خاتون مشرق مرد سی تمس نکاح کہین توے ون اگر گو ام پتہ کیا امس اصلاح کریں اصلاحس اندر یہ بوڑ بار چیز اگر امس باسان یہ کر توبہ اللہ تعالیٰ سند دربارس اندر اللہ تعالیٰ کر امس انسان دنیا اندر گنی کیاز کہ سماج ذلت بستی ہنز ذلت رشتہ دارن ہنز ذلت تمام ذلت انسان پن زندگی اندر رٹان گرن ہند گھر فس یعنی برباد کران تباہ برباد کران ام پتہ اگر امس باسیو ون چھ یہ باز یوان کہین امس کور اسلام دیت جائز حق یہ منگ کھلا امس نش کھلا منگ امس نش اور ام پتہ کر پن پان آزاد بدکارس ست کت کن روز یہ اخ وجہ اخ دم یہ دان ہے نہ چل حس دہن ورین پکن دہن ورین اے محض ونو دہن ورین پکن یہ دہن ورین سڑان یہ اسلام وون نی طلاق دیو طلاق گو طلاق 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 تو درائک تو مکلیا یہ اسلام طلاق طلاق سے ترین مرحلہ اندر دینا کم سے کم اگر سمجھو ترین توہرن مطلب گو ترین رتن تان اگر ام انسان ام پتہ پینڈنگ پینڈنگ کیس تھو یہ مانا اسلام اسلام دپان ورس تاون دون ورین مالین دہن ورین مالین تاون دہن ورین مالین پہ دپان ون حس کرو صلح بی یہ غلط اسلام کت ہچنو یہ اگر ذے کرن کر مسلہ جلدی حل متھا زندگی پریشانی حال دونونی ہن ربس کرو زار پار اللہ تعالیٰ بچین اس سارے یہ چیزوں نش اور یعنی مردن یا خواتین کیس یم زن کہ اللہ تعالیٰ منگو اے ربا یمن اندر یہ دود مچام ربا تمہن سارے کر اصلاح ربا سانس ایمانس تہ کر رش ربا سانین کورین ہندس ایمانس کر رش ربا سانین گرن کر رش اقول قولی ھذا استغفر لی ولکم ولسائر المسلمین من کل ذنب ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله وصفيه وكليله وعمينه على وحيه ومبلغ الناس شرعا
ما ترك خيرا الا دل الامه عليه ولا شرا الا حذرها منه فصلوات الله وسلامه عليه وعلى اله وصحبه اجمعين يم زن يم يعني فسادك اس يعني نكس اندر يا امبدن خاندر كرت يا بچ اسيت كل ساتن گڈنکی ان شاء اللہ تعالیٰ منگو اللہ تعالیٰ کرن سارن یمو نشن محفوظ یمن تہ اولادن نکاح کرنا یمو تہ کرمت اللہ تعالیٰ کرن سارن محفوظ یم تہ نکاحس اندر اللہ تعالیٰ کرن سارن رچ امدن دویم چیز یم ساتن اک انسان وچان یمن غلطین اسلامن علاج ہچنمت یا اگر اک انسان یہ دپان ہمیشہ نہ فار ایگزامپل ہے بہ کر دویم نکاح امس گھس اجازت یون دن کیاز کہ اسلامن اک علاج تھومت اگر اس علاج کرو ختم سماج اندر ام پتن تہ بدکر مگر تک شرعی طریقہ یعنی کہ اک انسان وت تو نیر کور ہیت بیک سن تو پہ چل پہ دپ مس دم نکاح کر مے دن اجازت اسلامن ہچنمت قانون شرعن ہچنمت طریقہ ادوارس اندر تم شرعی طریقہ گھس اک انسان ادوارس اندر اختیار کر تم تریم چیز یہ کہ سہ گو یم زن یم زبز آسن یم گھن پان ون زبردست محبت اک اکس سر تاکہ اس محبت یم چھن دیوا اکس انسانس یعنی بے راہ روی ہند شکار گھن یل مرد دپ ہے بہت ذمہ دار خاتون دپ بہت ذمہ دار اخ روز اکس جائیں ٹینٹ ہائت بیاکھ تھائے بیکس جائیں ٹینٹ ام پتن مز باغ گھان دور یہ دورر ام پتن ات تان واتن کہ انسان بدکرین ہند شکار سپدان اللہ تعالیٰ منگو اللہ تعالیٰ بچن اس ساریو امو چیزوں نش صحاب کرام کر بہ ام ستن اللہ تعالیٰ ہن آیت مبارکہ نازل کر کہ منہ آو کر مسا بنو یعنی ذخیرہ اندوز یم اعتبار مہ کرو مال سون وغیرہ جمع یہ مہ بنو پراپرٹی جمع کرنس کن مہ لگو دنیا کن امدن کر بیان صحابہ صوبان کر بیان رضی اللہ عنہ یلی آیت مبارکہ نازل گئی بیان کران صحابہ گئی پریشان صحابہ کور بیان فأی المال نتخذ تیل کس مال کرو اس پنی جائے زندگی اندر جمع یلی ون آو سون جمع یہ مال وغیرہ یم کرو جمع تیل کی کرو جمع پنی زندگی اندر اس بکار لگ کی مال کر انسان کی مے لگ زندگی اندر یہ بکار بیان کر صحابہ اس ون اس کیا کرو تیل جمع بیان کر ساتن یہ بوز عمر رضی اللہ عنہ تم دب بہ گس جلدی تہند خاطر رسول اللہ صلی اللہ علیہ وسلم تمن کر بیان اس ون تو صحابہ ونان اس کیا کرو جمع سوان کر بیان بہت گوس تمن پت پتے یل اس ود اس کور بیان اے نبی صلی اللہ علیہ وسلم من حزاو کرن مال پراپرٹی بنائیزو نہ کہ تیل کیا کرو جمع اس اے نبی صلی اللہ علیہ وسلم بیان کور نبی صلی اللہ علیہ وسلم لیتخذ احدکم قلبا شاکرا ولسانا ذاکرا وزوجۃ مؤمنہ بیان کور تہمدن کانہ تہ شخص یم ساتن ترے چیز جمع کرے نمبر اکھ یم ساتن انسان دل کرے سہ جمع یعنی سہ دل آس یمس انسانس یس زن شکر گزار دل آس رب سندس نعمتس پہ رز آس نمبر زہ کورک بیان یم ساتن یہ ذکر کر واجن زبان آس اللہ تعالیٰ یاد کر واجن گم گئی عبادت تریم کورک بیان وزوجۃ مؤمنہ مومن زنان مومن خاتون کر انسان اختیار اور تمہ سن صفت کیا کورک بیان تعین احدکم علی امر الاخرہ یس تہ آخرت کن کامن اندر بکار یو یہ کور بیان نبی رحمت صلی اللہ علیہ وسلم اگر کوشش پزیو کرن یہ کرو اختیار اکس انسانس پزی اہ دین دری ترجیح دین اور یم فسادن اندر شکار آسن اللہ تعالیٰ کرو زار پار اللہ تعالیٰ بچین سارے تمو نشن اور ربس منگو اے ربا یم اس موسمی حالات ربس منگو ربا اس کر امو خیر آتا ربا اس کر ات اندر امن آتا ربا اس کر ات اندر نفع آتا ربا منگان چی اس کر ات اندر نفر آتا بے کر سوئی نصیحت زن پتمس جمعہ اندر کرے اشین کس بارس اندر سہ اس ات بار سی اندر یعنی یم زن موسمی تبدیل گسان سہ گئی یہ کہ ام ساتن انسانس یم چیز یوان آسن انسان گھس نہ اللہ تعالیٰ سن دربار تراؤن کی بلکہ انسان گھس ام ساتن تہ رب سن دربار کن گھن کن صحابہ کرامن ہند طریقہ اس کہ تم دپان نہ اچھے اکی وات بچن سہ گو یل اس اللہ تعالیٰ رچ کرے اور اگر اس پن خبر کم منصوب تہ بناو اس ہکو نا بچت یوتان اللہ تعالیٰ اس رچ کرے یہ زار پار کرو ربس اے ربس سان مالن کر رچ ربس سان زون کر رچ ربس سان باغن کر رچ رب منگان یم تم یت امتس اندر پریشانی حال رب تہ پریشانی کر دور رب یم یت مجلس اندر پریشان تہذ پریشانی کر دور رب یم اس اندر بیمار تمن تہ شفا رب یم گرن اندر بیمار تمن تہ شفا رب یم جیلن اندر پریشانی حال رب منگان تہذ رہائی کر آسان رب تہذ رہائی کر آسان رب یم گرفتار غمن تو مصیبت اندر پریشانی اندر رب منگان تم سارن ہز پریشانی کر دور رب یمن کورن ہند گرن اندر یم کور مل گرن اندر پریشان رب منگان تم سارن کر رت سائے رب تم سارن کر رت سائے اکول کو